گُڈ مارنِنٛگ دوستو، وڑوَن ولاگ کے اس تیسرے دن میں آپ سے ہم پھر روبرو ہوئے ہیں۔ صبح صبح کا ٹائم ہے، رات کو بڑی ٹھنڈی تھی، بڑا مزہ آیا ٹینٹ میں۔ کیوں دوستو؟ بالکل۔ تو پہلے ہم فریش ہو کے، ہاتھ منہ دھو کے، چائے پیتے ہیں، پھر ملتے ہیں۔ نون چائے ہماری تیار ہو رہی ہے، تو آپ بنے رہیے اور نون چائے کا مزہ لیجیے صبح صبح ہمارے ساتھ۔ جاوید صٲب، کیٛاہ حض صُبحٲے صُبحٲے نُن چاے؟ اہن حظ، بسم اللہ، یہِ چھِ فیورِٹ نُن چاے۔ یہِ چھِ فیورِٹ؟ آ، یہِ چھِ مےٚ فیورِٹ۔ بہٕ چھُس ژور پانٛژھ کپ چٮ۪وان۔ ژور پانٛژھ کپ؟ مگر ییٚتٮ۪تھ یی چاے کم چٮ۪نہٕ۔ کیٛازِ؟ ہتہٕ أمۍ ناٹہٕ کِنۍ آو اختابا کھٔتِتھ نارٕ لوگُن، ژٕ وٕچھ اَتھ کیٛاہ چھُ تَژان وٕنکٮ۪ن۔ تو گائس، یہ ہے آج کا ہمارا آؤٹ فٹ۔ آج ہمارا کشمیری ڈریس رہے گا پورا دن۔ اوہ، جاوید صٲب۔ کیٛاہ حض؟ بڑٕ خوٗبصوٗرت چھُ یہِ وَروَن، ہے؟ بڑٕ بہتریٖن، طوٗفان بہتریٖن۔ کیٛاہ چھُو تۄہہِ باسان یَتھ وَروَنَس مُتعلِق؟ وَروَنَس مُتعلِق گوس بہٕ ہینٛگ۔ کیٛازِ؟ یہِ زٔمیٖن پۄلاٹ ہن گٔژھ آسٕنۍ میٛٲنۍ۔ اچھا۔ کۄس یا؟ آ۔ زٔمیٖنہِ پۄلاٹ؟ آ۔ کیٛازِ؟ ژےٚ کَتھ لَگی؟ ییٚتہِ آو مےٚ تیُتھ یہِ مَزٕ نا۔ اچھا۔ اَکہِ دۄہ شۄنٛگہٕ حض اَکہِ سایڈٕ، بیٚیہِ دۄہ شۄنٛگہٕ حض بیٚیہِ سایڈٕ، بیٚیہِ دۄہ کَرٕ حض بِہُن حض بیٚیہِ سایڈٕ۔ یہِ کِنہٕ مکانٕے بناوَکھ؟ سُہ نَے چھُم طاقتٕے۔ یا سُہ چھُنہٕ طاقتٕے۔ طاقت چھُم، مگر مےٚ چھُ پونٛسہٕ تَتھ لَگان واریاہ۔ کوٗتاہ؟ 1 کَرور تہٕ 52 لَچھ۔ 1 کَرور 52 لَچھ، سُہ کیٛاہ چھُ تیوٗت مکانہٕ؟ سُہ چھُ مےٚ کلکتہس منٛز وٕچھمُت سُہ نقشہٕ۔ ہے، کلکتہس منٛز؟ کلکتہس منٛز۔ گوٚو، ژٕ چھُکھ تیٚلہِ تٔتھۍ وَنان کلہٕ خراب۔ بہٕ اوسُے بچپن پٮ۪ٹھَے۔ اچھا۔ اَدٕ کیٛاہ؟ وۄنۍ چھِ مےٚ پونٛسہٕ، مگر کینٛہہ ٹٲنٛگۍ چھِم پَرٕ۔ کوٗتاہ چھُے؟ 2000 چھِم تہٕ 1.5 کَرور چھُ پَرٕ۔ 2000 چھِم، 1.5 کَرور چھُ پَرٕ۔ مگر کنفٔرٕم پیوٗنٛتاہ اَکھ گوٚم، کَلہٕ پٮ۪ٹھ گوٚم ٹٮ۪نشن پیوٗنٛت کھنٛڈ۔ ژٕ وَنان کنفٔرٕم پیوٗنٛتاہ، ہتا ییٚلہِ نہٕ اِنگلِش تَگہِ، ژےٚ چھے ییٚتہِ چیٚٹۍ اِنگلِش کَرُن۔ بہٕ پھیوٗرُس 46 ؤرِین منٛز کُل دُنیاہَس۔ اچھا۔ مےٚ کٔر ہیلی کاپٹر منٛز کوٚر مےٚ سٔرٕچ، پایدٔلۍ کوٚر مےٚ سٔرٕچ، گاڑٮ۪ن منٛز کوٚر مےٚ سٔرٕچ، مگر یُس ویوا وٕچھ نہٕ مےٚ کُنہِ جایہِ تہٕ نہ وٕچھُم یہِ سیٖنری۔ بڑٕ زبردست مَزٕ۔ طوٗفانٕچ سیٖنری چھِ ییٚتہِ۔ توٚتام چھُ سُہ حقیٖقت، یہِ حض محمد یوسف۔ ہے، ژٕ کیٛاہ سا وَنان؟ چھُنہ؟ توٚتام چھُ مَزٕ۔ تَلہٕ سا، یہِ، مگر ژےٚ چھُے یِہوٚے ٹٮ۪نشن ہیوٗ مےٚ باسان کیٛاہ تانٮ۪تھ۔ کالہٕ پٮ۪ٹھ گوٚم دَنٛدَس تَل سیٚکہِ پھوٚل۔ کیٛاہ دٔلیٖل؟ یُس یہِ پٔتۍ کِنۍ یہِ پۄلاٹ چھُنہ؟ اچھا، یہِ وَروَنُک؟ آ، یہِ گوٚژھ آسُن میون۔ ہتو ژٕ تے لالچی۔ تہٕ اَمہِ بغٲر کُس؟ اہن، اَتھ کیٛاہ کَرَکھ ژٕ ییٖتِس ایریاہَس؟ اَکھ بَناوَس ہاکہٕ چَمنہٕ جورا۔ ہاے ژےٚ تقصیٖر۔ ہتا ییٚتہِ تہِ چھے ژےٚ اَمے ہاکٕچ فِکِر۔ ہاکٕچ فِکِر ییٚتہِ تہِ۔ پَتہٕ ہسا تہِ گوٚو أڑِس پیٖنٛتِس منٛز، باقیَس کیٛاہ کَرٕہَکھ؟ باقیَس دِمہٕ ہَس ڈُلہٕ گٔنٛڈیا۔ نِندرا ترٛاوہَس خوٗب۔ آہہِ لَگیو، آہہِ لَگیو، آہہِ۔ ہفتَسٕے پٲٹھۍ ترٛاوہَس اَکہِ سایڈٕ 6 رٮ۪تَن نِندٕر، بیٚیہِ سایڈٕ ترٛاوہَس 6 رٮ۪تَن۔ آہ، ہے، سُے کیٛاہ گوٚو؟ سُے کیٛاہ گوٚو وَروَن؟ نہ، لالٕچ چھے نہٕ أمِس رَژھ۔ مےٚ نَے پیوٗنٛت چھَنہٕ لالٕچ۔ نہ، لالٕچ چھے نہٕ ژےٚ کِہیٖنۍ۔ تٔمِس تاوَن زَدَس، ییٚمِس شیطٲنی آسہِ۔ نہ، نہ، کِہیٖنۍ نہٕ، یہِ نَے گٔے نہٕ۔ بڑٕ زبردست، بڑٕ زبردست۔ یہ دیکھیے، گاڑیاں آپ کی کہاں پہ رہے گی۔ یہ روڈ ہے، یہ آپ جو دیکھ رہے ہو، یہ روڈ ہے، اس کے سائیڈ میں یہاں پہ آپ اپنی گاڑی پارک کر سکتے ہو، اور گاڑی کے اس سائیڈ میں جو ایریا ہے، وہاں پہ آپ کیمپنگ کر سکتے ہو۔ یہ سارا ایریا جو ہے، یہاں پہ آپ کیمپنگ کر سکتے ہو۔ آپ آئیے اور مزے لیجیے اس ورون کا۔ بہت ہی خوبصورت ایریا ہے، بہت مزہ ہے، کافی ٹھنڈی ہے، بہت مزہ آیا ہم کو۔ یہ صبح کا نظارہ ہم دکھا رہے ہیں آپ کو۔ یہ سارا کچھ ایریا ہے جہاں پہ آپ اپنا ٹینٹ لگا سکتے ہو اور رہ سکتے ہو آرام سے۔ ہم نے آپ کو ٹاپ اینگل دکھایا کہ کہاں پہ آپ کیمپنگ کر سکتے ہو۔ تو یہ وہ ایریا ہے، میرے پیچھے آپ دیکھیے، اب ہم گراؤنڈ لیول پہ آ گئے ہیں، گراؤنڈ میں آ گئے ہیں، جہاں پہ آپ کیمپنگ کر سکتے ہو۔ یہاں پہ ٹینٹس لگے ہوئے ہیں، تو یہ ہے ایریا جہاں پہ آپ کیمپنگ کر سکتے ہو وارون میں۔ جب تک ہمارا قہوہ تیار ہوگا، تب تک ہم اپنا بوری بسترا باندھ لیتے ہیں۔ ہم یہاں سے نکل پڑتے ہیں اپنا ٹینٹ اٹھا کے۔ ہم کہیں دوسری جگہ پہ بھی جائیں گے، اس جگہ سے بھی آپ کو روبرو کرائیں گے۔ آپ بنے رہیے ہمارے ساتھ۔ چلو نکالو ٹینٹ۔ تو دوستو، أسۍ چھِ وٕنکیٚنَس مرگن ٹاپَس پٮ۪ٹھ۔ اگر کانٛہہ یژھِ تۄہہِ منٛز چوہرناگ کُن گژھُن، ییٚتہِ پٮ۪ٹھ مرگن ٹاپ پٮ۪ٹھ، تہٕ گٲڑۍ چھِ کَرٕنۍ ییٚتنَس پارک، ییٚتٮ۪ن چھِ پارکِنٛگ، تہٕ آرام سان ہیٚکِو تُہۍ، یَپٲرۍ تِم لُکھ چھِ گژھان، ہُہ بورڈ چھُ لٔگِتھ، اَپٲری چھُ کھسُن، تقریٖباً چھِ دَپان 1 گھنٹہٕ ہسا لَگِوٕ تۄہہِ ییٚتہِ پٮ۪ٹھ پایدٔلۍ چوہرناگ تک۔ تو دوستو، وارون سے ہم واپس آ چکے ہیں۔ اب ہم نے ڈیرہ ڈال دیا ہے گاورن لارنو میں۔ یہ گاورن میں ہی یہ ایریا آتا ہے، ایک اچھی سی اور خوبصورت جگہ ہے۔ گاورن سے 1 کلومیٹر آگے ہے یہ پلیس جہاں پہ ہم ابھی ہے۔ یہ ہمارا ڈیرہ، پہلے ہم کھانا کھا لیتے ہیں اور ہماری گاڑیاں وہ روڈ پہ نزدیک میں ہی ہے۔ تو آج ہم یہاں پہ سٹے کرنے والے ہیں، نائٹ کیمپنگ۔ تو دوستو، فائنلی ہمارا ٹینٹ یہاں پہ ہم نے سیٹ اپ کر دیا ہے اور یہ ہمارا سارا سیٹ اپ ہو گیا ہے۔ تو آج کی نائٹ ہماری یہاں پہ ہوگی۔ یہ یہاں کا ویو ہے۔ چلو دوستو، تو گائز، اب ہم جنگل میں جا رہے ہیں ٹریکنگ کے لیے۔ ہاں، ٹریکنگ کے لیے۔ ٹریکنگ کے لیے کہیں۔ ٹریکنگ کے لیے جنگل جانا۔ جاوید۔ ہاں۔ ڈر تو نہیں لگ رہا ہے؟ نہیں، ڈر نہیں لگتا۔ ڈر نہیں لگتا؟ نہیں، کیوں نہیں ڈر لگتا ہے؟ ڈر نہیں لگتا ہے؟ نہیں۔ کیوں؟ کیوں لگتا ہے ڈر؟ ارے، اگر بالو والو ہوگا، یہاں دیکھیے کتنی جھاڑیاں ہیں۔ بالو کیا کرتا ہے؟ بالو کھائے گا۔ No, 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 no. کہیں اگر بالو اٹیک کرے گا تو؟ تو میں تھاپ ملاؤں گا۔ تھاپ ملائے گا؟ ہاں، تھاپ ملائے گا۔ تو فائنلی ہماری صبح صبح چائے ہو گئی ہے۔ اب ہم اپنا سامان باندھ رہے ہیں، ہم گھر کی طرف جا رہے ہیں۔ تہٕ أسۍ چھِ وٕنکیٚنَس پَنُن پَنُن سامان، پَنُن پَنُن بیگ کَران پیک۔ تہٕ بَڑٕ مَزٕ آو، کیمپِنٛگ گژھِ کَرٕنۍ، تُہُنٛد تہِ گژھِ یُن، چَکرَس گژھِ گژھُن۔ اَمہِ سۭتۍ چھُ تھوڑا اِنسان ہیٚچھان تہِ، بیٚیہِ گژھان دِلُک بوج ہلکہٕ۔ اَمہِ سۭتۍ چھُ روح تازٕ گژھان اِنسانَس۔ روح گرِ چھِ 10 پریشٲنی آسان۔ ضروٗر۔ گرس منٛز چھِ آسان 10 پریشٲنی اِنسانَس۔ بے فضوٗل آسہِ بِہِتھ گرِکٮ۪ن سۭتۍ 10 بٲژَن سۭتۍ لڑٲے۔ ژےٚ سرس خار آسہِ، ٹینشن چھُ آسان۔ ضروٗری۔ بے فضوٗل چھُ شۄنٛگان۔ ضروٗر، ضروٗر۔ ییٚمہِ سۭتۍ چھُ سُہ کم گژھان۔ سورُے غم دفٲیی دوٗر فنا گژھان۔ دوٗر گژھان۔ فنا گژھان، آ۔ چلو، ضروٗری، کیمپِنٛگ چھِ ضروٗری تہٕ بڑٕ مزٕ آو اَسہِ ییٚتہِ، بڑٕ تازٕ ہوا اوس ییٚتہِ، ٹھنڈی ٲس، لطف آو۔ کیٛاہ حظ مُشتاق صٲب؟ ہے، کیٛاہ، أسۍ ہٮ۪کو نہٕ یِم الفاظٕے دۄہرٲیِتھ، یُس سکوٗنت تہِ چھےٚ کُنہِ جایہِ، یُتھ یَتھ دورَس منٛز چھُ سکوٗن یِوان۔ محمد یوسف۔ ہے، اَسہِ آو بَڑٕ سکوٗن ییٚتٮ۪تھ۔ میون دِل اوس وَنان، أسۍ بیٚہمو آز راتَس تہِ، مگر مُشتاق صٲبَس چھِ کیٛاہ تام گَرِ مجبوٗری کیٛاہ تام۔ مجبوٗری کیٛاہ تام، وۄستہٕ چھِس، تَمہِ موٗجوٗب ہیٚکہِ نہٕ أسۍ بِہِتھ کینٛہہ۔ چلو، اِنشاءاللہ بیٚیہِ نیکسٹ پلاننگ منٛز گژھو کُنہِ جایَن، بیٚیہِ ہاوو نوٚو نوٚو جگہ لوٗکن تہِ، پننٮ۪ن ویٖوٲرسن تہِ، تہٕ ویٖوٲرسن ہُنٛد تہِ، پننٮ۪ن فالوورن تہِ کرو شُکریہ۔ شُکریہ۔ یِم چھِ اَسہِ جُڑِتھ، یِم چھِ اَسہِ سۭتۍ، أسۍ چھِ یِمن وِزِ وِزِ ہاوان، یِم چھِ اَسہِ اورٕ پیار ہاوان، تہٕ یِتھَے پٲٹھۍ روٗزِو تُہۍ پنُن پیار دِوان۔ تہٕ أسۍ تہِ بَرو ماے محبت، یہِ لول تۄہہِ سۭتۍ، اِنشاءاللہ۔ تہٕ اِنشاءاللہ الرحمن جاوید صٲب۔ طوٗفان اولاد ڈرامہ یِن وۄنۍ۔ طوٗفان۔ ہفتس منٛز چارے، ہفتس منٛز چارے۔ ضروٗر، ضروٗر۔ تو کرتے ہیں اس ولاگ کو اب یہیں پہ اینڈ۔ تو اگر اس میں کچھ غلطی یا کچھ کوتاہی یا کچھ بولنے میں یا دکھانے میں کچھ ہماری طرف سے کچھ کوتاہی ہو تو اس کو نظرانداز کر کے معاف کر دینا۔ خدا حافظ۔ خدا حافظ۔